السلام علیکم۔ آز رنو أسۍ پالک تہٕ کۄکُر سیُن تہٕ سۭتۍ ترٛاوہوس کینٛہہ خاص چیٖز، ییٚمہِ سۭتۍ یہِ واریاہ مزٕدار تہِ گژھِ تہٕ بیٚیہِ شوٗبہِ دار تہِ گژھِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک پالکہِ کۄکُر سیُن پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ بہٕ درٛاوُس پننہِ وارِ منٛز تہٕ اتہِ چھُ اَسہِ یہِ پالکہِ چمنہٕ تیار گوٚمُت۔ سپٹمبر کِس ٲخری ہفتس منٛز رُیو اَسہِ یہِ پالکہِ بیول تہٕ وۄنۍ چھُ نومبرس منٛز یہِ تیار یہِ پالک۔ پالک کٔڑ اَسہِ سٲرٕے، چمنہٕ تھوٚو اَسہِ صاف کٔرِتھ تہٕ یَتھ رُوو أسۍ بیٚیہِ پالک۔ تہٕ یۄس اَسہِ پتہٕ ڈسمبر جنؤریَس منٛز تیار گژھِ یا مارچس منٛز أسۍ کھٮ۪مو۔ پالک تھٲو مےٚ گۄڈٕنٮ۪تھ ژٲرِتھ کٔرِتھ تہٕ اَمہِ پتہٕ کڑو أسۍ اَتھ آبہٕ گرٛاے پانٛژھ شےٚ۔ یَتھ منٛز چھِ آسان کینٛہہ سٮ۪کھ وٮ۪کھ تہٕ اسی لیے چھِ یہِ اَصٕل پٲٹھۍ چھَلٕنۍ۔ دۄیہِ ژورِ لَٹہِ کَرو أسۍ آبَس منٛز یَتھ گۄتہٕ تہٕ کَڑہون تہٕ تھاوہون سایڈَس کُن۔ تہٕ یَتھ منٛز چھِ مےٚ کینٛہہ خاص چیٖز استعمال کَرٕنۍ۔ گۄڈٕنٮ۪تھٕے چھُ مےٚ کۄکُر تھوٚومُت گۄڈٕنٮ۪تھ لیٚدرِ آبَس منٛز پھٕکَر دِتھ تہٕ اَمہِ پَتہٕ تُل مےٚ یہِ ترٛوٚش ترٛوٚش۔ تہٕ بیٚیہِ چھِ مےٚ یہِ نَدٕرۍ کُٹ اَکھ نِمٕژ زیٖٹھ ہِش، یہِ چھِ موٚٹ موٚٹ تہٕ اَتھ کٔرۍ مےٚ یِم زٲجہِ پٔترِ۔ تہٕ بیٚیہِ چھِ مےٚ کینٛہہ رۄہنہٕ پھٔلۍ نِمٕتۍ، رۄہنہٕ پھٔلۍ نی مےٚ ہنا زیادَے پَہَن۔ بیٚیہِ چھِ یِم گَنٛڈٕ زٕ نِکرٲیِتھ تھٲمٕتۍ مےٚ نِکۍ نِکۍ۔ تہٕ بیٚیہِ چھِ کینٛہہ یِم کٲشِرۍ ٹماٹر، یِم درٛاے اَسہِ پنٛنے وارِ منٛز یِم کٲشِرۍ ٹماٹر۔ تہٕ وٕنہِ چھِ اَسہِ نیران کینٛہہ نَتہٕ کینٛہہ۔ تہٕ بیٚیہِ تھٲو مےٚ پالک گۄڈٕنٮ۪تھ پھٕکَر دِتھ۔ اَمہِ پَتہٕ چُڑ مےٚ اَتھ صحیح آب، تھوٚو مےٚ اَتھ پلیٹَس پٮ۪ٹھ تہٕ ییٚمہِ شرٛاکہِ سۭتۍ چھُس دِوان بہٕ اَتھ دَگ دَگ۔ اَتھ چھُ مےٚ چوٗرٕ کَرُن تہٕ نیُک نیُک کٔرِتھ تھاوَن بہٕ یہِ سایڈَس کُن تہٕ یِمَن نَدرٮ۪ن دِمو أسۍ گۄڈٕنٮ۪تھ یَتھ پریشر کُکرٕ کِس بانَس منٛز پھٕکَر۔ اَتھ دِمو أسۍ زٕ ژور سیٖٹی تہٕ ییٖتِس کالَس تھوٚو مےٚ یَتھ بٔڑِس بانَس منٛز، یہِ چھُ کھوٚل کھوٚل بانہٕ، اَتھ منٛز ترٛٲے مےٚ تِلَس ژور کرٛنٛڈۍ۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کَران۔ تہٕ یُس مےٚ گۄڈٕنٮ۪تھ کٔڑِتھ تھوٚمُت یہِ تیٖل، یَتھ منٛز مےٚ کۄکُر تَلیو، تہٕ اَمے منٛز ترٛٲے مےٚ یَتھ تِلہٕ کرٛنٛڈۍ ژور۔ تہٕ اَتھ منٛز ترٛوو مےٚ یہِ گَنٛڈٕ نیُک نیُک کٔرِتھ تہٕ اَتھ دِمو أسۍ ییٚتھۍ تِلَس منٛزٕے تٔلِنۍ۔ نَدرٮ۪ن تہِ لوٚگ پھٕکَر، یِم آسَن وۄنۍ سیٚنیمٕتۍ تہٕ یِم چھَلَکھ بہٕ گۄڈٕنٮ۪تھ تٔرنہِ آبہٕ سۭتۍ تہٕ اَمہِ پَتہٕ ترٛاوَکھ بہٕ یِم ییٚتھۍ گَنٛڈَس سۭتی تہٕ دِمو یَتھ ییٚتھۍ گَنٛڈَس سۭتی تٔلِنۍ۔ أسۍ دِمو یَتھ تیوٗت کال تٔلِنۍ، یوٗت کال نہٕ یِم نَدٕرۍ تھوڑا سا لایٹ برٛاوُن ہی گژھن۔ گَنٛڈٕ تہِ یی أتھۍ سۭتی تَلنہٕ تہٕ نَدٕرۍ تہِ۔ اَمہِ پَتہٕ یہِ تیار گٔژھِتھ ترٛاوو أسۍ یَتھ وۄنۍ باقٕے چیٖز اَکہِ اَکہِ۔ بہٕ ترٛاوٕ یَتھ گۄڈٕنٮ۪تھٕے یہِ رۄہنہٕ پیسٹ، یہِ تھوٚو مےٚ نیامہِ منٛز گۄڈٕنٮ۪تھٕے دٔگِتھ، تہٕ بیٚیہِ ترٛاوو یِم ٹماٹر أسۍ نیُک نیُک کٔرِتھ۔ اَتھ تھٲیو مےٚ بیول کٔڑِتھ، تہٕ اَمہِ پَتہٕ ترٛٲو مےٚ یہِ ٹماٹر أتھۍ منٛزٕے تہٕ کَرہون أسۍ یہِ تیار۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ اَتھ لَگَن کینٛہہ مِنَٹ تیار گژھنَس۔ پالک تہٕ کۄکُر آسَن سٲری بَناوان گَرِ، مگر یہِ چھُس بہٕ ہاوان تۄہہِ یہِ مَزٕ دار تہٕ بیٚیہِ سَہَل طریٖقہٕ یہِ پالک تہٕ کۄکُر بَناونُک۔ تہٕ اَمہِ پَتہٕ یہِ تیار گٔژھِتھ، یۄس اَسہِ پالک ٲس تھٲومٕژ اَڑٕ برٛوٚک کٔرِتھ، یہِ ترٛٲو مےٚ اَتھ اوٗرۍ تہٕ دِمو أسۍ یَتھ پالکہِ تہِ یِمنٕے نَدرٮ۪ن تہٕ بیٚیہِ یَتھ ٹماٹرَن سۭتۍ تٔلِنۍ۔ وٕچھِو حظ، یہِ گژھِ وارٕ وارٕ تیار۔ پالک ہٮ۪کو أسۍ صوبتُے یَتھ کۄکرَس سۭتۍ ترٛٲوِتھ، مگر یِتھ کٔنۍ چھُ یہِ زیادٕ مَزٕدار گژھان۔ تہٕ پالکہِ منٛز چھِ آسان واریاہ مقدارَس منٛز آیرن، یہِ گژھِ مَزٕ مَزٕ کھیٚنۍ۔ اَتھ ترٛاوو أسۍ یہِ پاوڈر مصالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ دالچیٖن پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس کینٛہہ رۄنٛگہٕ پھٔلۍ تہٕ مرژٕ پھٔلۍ، بیٚیہِ ترٛاوَس یِم پانٛژھ شےٚ سبٕز ٲلہٕ، بیٚیہِ ترٛاوَس بٕڈ ٲلہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوہوس یہِ لیٚدرِ چمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوہوس بٲدیان پاوڈر چمچہٕ اَکھ، بیٚیہِ ترٛاوہوس یِم وۄزٕلۍ مرژٕوانٛگن پاوڈر چمچہٕ زٕ۔ یِم چھِ گَرِکی کٲشِرۍ مرژٕوانٛگن، یِم چھِ واریاہ ٹیٚٹھۍ تہِ آسان تہٕ واریاہ مَزٕ چھُ گژھان سِنِس ییٚلہِ أسۍ یِم استعمال چھِ کَران۔ تہٕ ییٚتٮ۪ن یَتھ اَصٕل پٲٹھۍ یہِ مصالہٕ رَلٲیِتھ ترٛاوو أسۍ وۄنۍ یَتھ آبہٕ لیٖٹر 1.5۔ زیادٕ آب ترٛاووس نہٕ کینٛہہ، بَس 1.5 لیٖٹر آب، تِکیٛازِ یہِ چھُ کۄکُر اَکھ بوٚڑ ہیوٗ اَسہِ نیوٗمُت۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نوٗنہٕ چمچہٕ زٕ۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ تہٕ دِمو أسۍ یَتھ اَصٕل پٲٹھۍ کھَلَن، یُتھُے نوٗن تہٕ یہِ مصالہٕ یَتھ سٲرسٕے پالکہِ سۭتۍ رَلہِ۔ اَمہِ پَتہٕ یُس اَسہِ کۄکُر اوس تھوٚومُت تٔلِتھ یہِ ترٛوٚش ترٛوٚش، تہٕ یہِ ترٛاوو أسۍ سورُے یہِ کۄکُر ییٚتھۍ پالکہِ منٛزٕے لاسٹَس۔ مےٚ چھُ پانَس یہِ کۄکُر تہٕ پالکہِ سیُن واریاہ خۄش گژھان۔ تہٕ ییٚلہِ تُہۍ تہِ بَنٲیِو یہِ پنٛنٮ۪ن بٲژَن خٲطرٕ، تِمَن تہِ یی پَسنٛد۔ بیٚیہِ ٲسۍزیو وَنان کمنٹ سیکشنَس منٛز تُہۍ کَتہِ چھِو روزان تہٕ کِژھٕ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اَصٕل پٲٹھۍ یہِ رَلٲیِتھ چھُ اَسہِ وۄنۍ پٮ۪ٹھٕ یَتھ ڈَکھنہٕ تھاوُن تہٕ کَرہون أسۍ یہِ 10-15 مِنَٹ لٔتھسٕے پٮ۪ٹھ تیار۔ أتھۍ ڈَکھنَس پٮ۪ٹھ تھاوو أسۍ پٮ۪ٹھٕ یہِ میتھِ پیوٗنٛتاہ، یہِ گژھِ ترٛوٚش ترٛوٚش یَتھ پٮ۪ٹھ، پَتہٕ بَناوہوس پاوڈر تہٕ ڈَکھنہٕ تھوٚد تُلِتھ ترٛاوو أسۍ یہِ میتھِ پاوڈر ییٚتہِ پٮ۪ٹھٕ چھٔکرٲیِتھ یِتھ کٔنۍ، اَمہِ سۭتۍ چھُ اَتھ زیادٕ پَہَم مَزٕ گژھان۔ سون أزیُک کۄکُر تہٕ پالکہِ سیُن چھُ وۄنۍ تیار۔ مےٚ تھوٚو اَتھ تھوڑا سا رَس قطرٕ ہن تہِ، تِکیٛازِ یہِ چھُ اَسہِ بَتَس سۭتۍ کھیوٚن۔ تُہۍ ہیٚکِو یَتھ رَس تھوڑا شرٛوپرٲیِتھ تہِ، اگرے تۄہہِ ژۄچہِ سۭتۍ آسِوٕ یہِ کھیوٚن۔ تہٕ وٕچھِو حظ کیُتھ زبردست پالکہِ تہٕ کۄکُر سیُن بَنیو۔ تہٕ اورٕ چھِ یِوان مُشکٕنۍ اَدٕفر واریاہ اَصٕل، زَن چھُ وازَن روٚنمُت۔ تہٕ وٕچھِو حظ، کۄکُر تہِ چھُ سیٚنیومُت، کۄکُر چھُ آسان پَننُے سیٚنیومُت، اَتھ چھُنہٕ زیادٕ پھٕکَر آسان دیُن کینٛہہ۔ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ دانہِ وَل پٔترِ، سجاوہون اَمے سۭتۍ۔ تہٕ مےٚ چھُ یہِ بَتہٕ پلیٹَس پٮ۪ٹھ نیُمُت تہٕ أتھۍ پٮ۪ٹھ ترٛاوو أسۍ یہِ کۄکَر سیٖنہٕ پیٖس، بیٚیہِ ترٛاوہوس کینٛہہ یِم نَدٕرۍ کھَنٛجہِ زٕ، بیٚیہِ ترٛاوہوس پالکہِ رَس تہٕ رَلاوہون اَصٕل پٲٹھۍ۔ تہٕ یہِ نَدٕرۍ کھٔنٛڈ تہِ ہاوو بہٕ تۄہہِ، یہِ چھِ سیٚنیمٕژ اَصٕل پٲٹھۍ۔ بیٚیہِ ترٛاوہوس کۄکَر پیوٗنٛتاہ تہِ تہٕ رَلاوہون تہٕ تُلو أسۍ تہٕ کَرو أسۍ بسم اللہ۔ مےٚ سۭتۍ چھِ محمد حبیٖل خان صٲب تہِ تہٕ یہِ کھیٛاناوہون أسۍ یہِ بَتہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص کۄکُر سیُن تہٕ پالکہِ سیُن پَسنٛد آمُت۔ بِہِو رۄبَس حوالہٕ۔